اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 6، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 3/7/2020۔ ٹاپک چھُ آفژن ہُنٛد مُقابلہٕ۔ کلاس 6، آفژن ہُنٛد مُقابلہٕ، آفژن ہُنٛد مُقابلہٕ۔ تُہۍ تھٲیزیو پوٗرٕ خیال، اللہ تعالیٰ تھٲیو تۄہہِ وارٕ کارٕ، انشاءاللہ خیال گژھِ تھاوُن۔ آفژن ہُنٛد مُصیبت چھُ کیٛاہ؟ بُنیُل، والہٕ طوٗفان، سٔہلاب، شینہٕ طوٗفان چھُ قُدرتی آفت۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ کٲنٛسہِ۔ اِنسان چھُ پانے تہٕ آفژ پٲدٕ کران۔ اِنسان چھُ پانے آفژ پٲدٕ کران۔ واریاہ ژھۄٹھ، ژھٮ۪ٹھ تہٕ پالیٖتھیٖن دٔرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھُ ماحول آلوٗدٕ سپدان۔ سمجھ چھوا یِوان؟ سُہ چھُنہٕ ہٮ۪کان تازٕ تہٕ شُد روٗزِتھ۔ بعضے چھُ اِنسان پانہٕ ؤنۍ جنگ کران، مالس، جادادس، مالس جادادس نار دِوان، بمبٲری کران، وتن پٮ۪ٹھ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھِ بھارت تبٲہی گژھان تہٕ ماحول چھُ آلوٗدٕ سپدان۔ سمجھ چھوا یِوان؟ شاباش۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان۔ تِم چھِنہٕ روزان کٲم کرنس لایق۔ یِم آفژ اِنسان پانہٕ پٲدٕ کران چھُ، تِم ہیٚکہِ سُہ رُکٲوِتھ۔ اَمہِ باپتھ چھِ گاڈٕ تہٕ صبرس کٲم ہیٚنۍ۔ قُدرتی آفژن منٛز چھُ بُنیُل اکھ، اللہ تعالیٰ رٔچھِن۔ بُنیُل چھُ یِوان روزان، وارٕ تھٲیِو خیال۔ بُنلہِ سۭتۍ چھُ زٔمیٖن الہٕ الہٕ گژھان، مکان چھِ ؤسۍ پٮ۪وان، لُکھ تہٕ چاروٲے چھِ مران۔ کٔشیٖرِ منٛز تہِ چھِ بُنِلۍ آمٕتۍ تہٕ آز تہِ چھِ یِوان۔ کم طاقتہٕ وول بُنیُل چھُ واتناوان کمے نۄقصان۔ سٮ۪ٹھاہ کم طاقتہٕ واجِنۍ بُنلٮ۪و سۭتۍ چھِنہٕ کینٛہہ نۄقصان واتان، اما پوٚز طاقتور بُنِلۍ چھِ تبٲہی کران۔ 1885 عیسوی کِس سونتس کالس منٛز اوس شُمٲلی کٔشیٖرِ منٛز خطرناک بُنیُل آمُت۔ لُکھ چھِ تتھ وُنہِ تہِ ؤترٕ بُنیُل ونان۔ ؤترٕ گوٚو شُمٲلی علاقہٕ۔ مؤلف حسن شاہی کھویہٲنۍ چھُ لیوٗکھمُت، اَمہِ بُنلہِ سۭتۍ گٔیہِ 38,000 زُو زٲژ فنا، یِمن منٛز 1,500 اِنسان ٲسۍ۔ یِتھ پٲٹھۍ آو 8 اکتوبر 2005 عیسویس منٛز اَتھ علاقس منٛز زبردست بُنیُل۔ اَمہِ بُنیُک مرکز اوس مظفر آباد۔ اَمہِ سۭتۍ گٔیہِ اوٗڑی، کرنا، ورمُل تہٕ باقٕے جایہِ ساسہٕ بٔدۍ مکان فنا۔ ہتہٕ بٔدۍ لوٗکھ موٗدۍ۔ پٲکِستانس منٛز گٔیہِ الہٕ پلہٕ 1.75 لچھ لُکھ مارٕ۔ پوٗرٕ تھٲیزیو خیال، اللہ تعالیٰ تھٲینو وارٕ کارٕ، اَتھ گژھِ خیال تھاوُن پوٗرٕ پٲٹھۍ۔